یہِ چھُ ساز چھُ کیٛاہ ساز چھُ حرامَس نِش شریعتَس منٛز کَتھ منٛز صاف چھُ رِوایتَس منٛز فرموکھ کہِ اِن الغنا یُمبِت النفاق فی القلب کما یُمبِت الماء الزرع. مِثال کیٛاہ دِژٕکھ تشبیح فرموکھ یِتھ کٲٹھۍ آب لَدنہٕ سۭتۍ کھہَس چھُ یِوان نوٚو بہار. کیٛاہ چھُس یِوان؟ کھٔسیٖلَس لوٚد آب. یِتھَے کٲٹھۍ مَکاے لوٚد آب, بیٚیہِ کُنہِ لوٚد آب, اَتھ آو بہار. یِتھَے کٲٹھۍ ییٚلہِ کانٛہہ اِنسان ساز بوزُن چھُ کیٛاہ تٕہٕنٛدِس نِفاقَس منٛز چھُ اِضافہٕ گژھان, تٕہٕنٛدِس ایمانَس منٛز چھِ کٔمی گژھان. اَسہِ تٔرۍتَن فِکرِیا مَت تٔرۍتَن یِہوٚے فرق چھُ اَسہِ تہٕ صحابہِ کِرامَن. تِمَن اوس یقیٖن یِمَن چیٖزَن ہُنٛد, اَسہِ چھُنہٕ یقیٖن یِمَن چیٖزَن کیٚنٛہہ, اَسہِ چھِنہٕ معموٗلی سَمجھان یہِ. سوال چھُ کہِ سُہ گوٚو یُس ساز بوزِ گٲنٛٹَس دۄن گٲنٛٹَن, سُہ چھُ ساز بوزان دۄن دۄن گٲنٛٹَن تہٕ چلو تٔمِس چھُ یہِ حُکُم. اَسہِ ہے کَمسٕے بوٗز دۄن سیٚکَنڈَن, بیل آے اورٕ, کال آے, ٹھیٖک چھُ. سوال چھُ کہِ خنزیٖر ماز چھُ حرام, اَکھ کِلوٗ تہِ چھُ حرام, اَکھ چَم تہِ چھُس حرامٕے, پِشاب چھُ ناپاک, اَکھ لیٖٹَر تہِ چھُ ناپاکٕے, اگر تَمہِ منٛز اَکھ قطرٕ آسہِ سُہ تہِ چھُ کیٛاہ, تَتھ کُس وۄنۍ پاک. اِسلیے ساز سُہ أکِس سیٚکَنڈَس بوٗزتَن یا دَہَن مِنٹَن بوٗزتَن, یہِ تہِ چھُس حرام, یہِ تہِ چھُس حرام. بیٚیہِ ییٚلہِ نِکۍ نِکۍ چیٖز سَمَن چھُ, سُہ چھُ گژھان واریاہ بوٚڑ. شیٖن چھُ پٮ۪وان پیٖنٛتۍ پیٖنٛتۍ, کیٛاہ چھُ پٮ۪وان, مگر ییٚلہِ لگاتار پیوٚو اور تِم چھِ سَمَن 4 فٕٹ تہِ تہٕ 5 فٕٹ تہِ, ییٚلہِ دۄہَس اِنسان روٗد بوزان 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 اور دوستو یہِ سَمہِ واریاہ, یہِ سَمہِ. پارسی وٲلۍ چھِنا وَنان کَترا کَترا دٔریا میں شَبَد. دوستو اس لیے ییٚلہِ اُمَتَن یِم چیٖز معموٗلی زٲنۍ بَس پِن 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 گوٚو سٲنِس ایمانَس نۄقصان.